مدیٖنس منٛز کوٚر پننہِ زُوُک نذرانہٕ پیش اکے فیملی ہٕنٛدیو 18 نفرو۔ یِہوٚے چھِ سُہ جاے، یتھ جایہِ سُہ راتُک واقعہ پیش آو مدیٖنہ پاکس منٛز۔ ویڈیو کرن سٲری حض زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشش۔ تۄہہِ آسہِ بوٗزمُت کہِ حیدرآبادٕکۍ فیملی، یتھ منٛز تقریباً 18 نفر اکے فیملی ہٕنٛدۍ ٲسۍ، تِم گٔے راتھ ییٚتھی جایہِ حض جام بحق۔ اللہ تعالیٰ کٔرنکھ جنتس منٛز اعلیٰ مقام حض عطا۔ 36 نفر ٲسۍ بسہِ منٛز، یِم مسجدِ حرمہٕ پٮ۪ٹھ یعنی مکہ پٮ۪ٹھ ٲسۍ وۄنۍ گژھان مدیٖنہ پاکس کُن، اور یہِ گٲڑۍ چھِ حٲدثٕچ شِکار حض گژھان وتہِ منٛز۔ یہِ چھِ یِوان تِلہٕ ٹینکرس حض لگاونہٕ، یعنی تِلہٕ گاڑِ چھِ یِوان یہِ لگاونہٕ، اور اَمہِ پتہٕ چھِ اتھ بسہِ منٛز حض نار لگان۔ اتھ منٛز چھِ آسان 36 نفر۔ وننہٕ چھِ یِوان خبرن منٛز کہِ 45 نفر گٔیہِ اتھ منٛز حض شہیٖد۔ اللہ تعالیٰ کٔرنکھ شہادت قبوٗل تمامن اور مغفرت کٔرنکھ، اور یِم لواحقیٖن آسن، اللہ تعالیٰ کٔرِن تِمن صبرِ جمیٖل عطا۔ اور یِہوٚے چھِ سُہ جاے، یتھ جایہِ یہِ واقعہ پیش آو۔ اتھ چھِ ناو حض مفرحت، یُس کہِ زن مدیٖنہ پاکس نزدیٖک چھِ پٮ۪وان حض۔ اللہ تعالیٰ کٔرِن تمامن حض جنت الفردوس عطا۔ آمیٖن۔